یرید اللہ لیذہب عنکم الرجس اہل البیت۔ یژھان چھُ اللہ تعالیٰ اہلِ بیتن نِش گندگی دوٗر کرُن۔ تس تِمن نِش کۄس گندگی ٲس؟ تِم ٲسۍ صاف۔ یہِ چھُ رب العالمین ژےٚ تہٕ مےٚ اشارٕ دِوان، اہلِ بیت چھُ صاف۔ اہلِ بیت کم گٔے؟ شاباش، لفظی معنی وَنہِ مےٚ کانٛہہ۔ اہلِ بیت کیٛاہ گوٚو؟ اہلِ بیت کیٛاہ گوٚو؟ رسول اللہ صلی اللہ علیہ وسلم سُنٛد عیال۔ آز آسہِ تۄہہِ اکھ رٮ۪تھ گوٚمُت بوزان کم از کم۔ سیزن تہِ چھُ یی چلان۔ بس محرم مۄکلیو تہٕ گٔے پتہٕ ژھۄپہٕ، پتہٕ چھُنہٕ اَسہِ یاد روزان کینٛہہ۔ یتھ جماعتس پٮ۪ٹھ چھُ الزام، یتھ ممبرس پٮ۪ٹھ چھُ الزام، یتھ جماعت کٮ۪ن خطبہن تہٕ داعین پٮ۪ٹھ چھُ الزام۔ الزام چھو پَے کیٛاہ چھُ؟ اے، یہِ چھُ ماننٕے اہلِ بیتن ہُنٛد تذکر چھِنہٕ، یِم چھِنہٕ ماننٕے اہلِ بیت، نعوذ باللہ۔ گۄڈٕنیتھ تہِ کرٕ بہٕ بیان تہٕ ٲخرس پٮ۪ٹھ تہِ کرٕ بہٕ بیان۔ یُس تہِ شخص یتھ کتھِ پٮ۪ٹھ روزِ یا اتھ منٛز شٲمِل، کتھ منٛز؟ قتلِ حسین، قتلِ صحابی، کانٛہہ تہِ صحابی یُس اتھ منٛز روزِ، یُس اتھ منٛز شٲمِل، قیامتس تام تٔمِس پٮ۪ٹھ لعنت۔ تُہۍ تہِ چھِوا یہِ مانان؟ یہِ چھِوا مانان؟ بہٕ تہِ چھُس یہِ مانان۔ أسۍ وَنو وٕنکٮ۪ن تہِ تہٕ أسۍ وَنو ٲخرس پٮ۪ٹھ تہِ انشاءاللہ۔ کیازِ یہِ چھُ تِمن صاحبن جواب، یِمن از اکھ رٮ۪تھ گوٚو صرف یی ونان، ناصبی، ناصبی، ناصبی۔ از یِہن سانہِ مجلس منٛز تہٕ بوزہن انشاءاللہ۔ گۄڈے وٕچھو أسۍ اہلِ بیتن منٛز کم کم چھِ یِوان، اہلِ بیتس منٛز کم افراد چھِ یِوان۔ گۄڈٕنیتھٕے تھٲیزیو یاد، اتھ اہلِ بیتس منٛز گۄڈٕنیتھ یِوان نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ چچا جان، یِمو ایمان اوٚن۔ تتھ منٛز چھِ سرِ فہرست حضرت عباس رضی اللہ تعالیٰ، یاد تھٲیزیو۔ گۄڈٕنیتھ کم چھِ یِوان؟ چچا جان، پیٚتٕر رسول رحمت صلی اللہ علیہ وسلم۔ دوٚیِم چھِ اتھ منٛز یِوان رسول اللہ صلی اللہ علیہ وسلم سٕنٛز پۄپھٕ۔ کٔژ گٔے؟ ترٛیٚیِم چھِ یِوان رسول اللہ صلی اللہ علیہ وسلم سٕنٛز تمام ازواج مطہرات، سانہِ ماجہِ، اُمت چہِ ماجہِ، مومنن ہٕنٛز ماجہِ۔ تتھ منٛز چھِ یِوان حضرت عائشہ رضی اللہ تعالیٰ۔ گوٚو یُس شخص دعویٰ چھُ کران، یُس شخص ممبرس پٮ۪ٹھ چھُ یہِ ٲس مٕژراوان، زبان خۄشِک کران، مےٚ چھُ اہلِ بیتُک محبت، مےٚ چھُ اہلِ بیتُک محبت، بہٕ چھُس اہلِ بیتُک داغدار، یُس یہِ چھُ ونان، مگر چھُس نہٕ محبت حضرت عائشہ رضی اللہ تعالیٰ، اُہُنٛد دعویٰ کیٛاہ؟ اُہُنٛد دعویٰ کیٛاہ؟ اپُز، یہِ چھُ کذاب۔ یہِ چھُ ونان اکھ تہِ مےٚ چھُ اہلِ بیتُک محبت، مگر چھُنہٕ مانان عظمت حضرت عائشہ رضی اللہ تعالیٰ۔ اتھ منٛز یِن ازواج مطہرات۔ شاباش۔ اتھ منٛز چھُ یِوان تمام اولاد رسول رحمت صلی اللہ علیہ وسلم۔ اتھ منٛز چھُ یِوان اولادن ہٕنٛدۍ اولاد، یعنی نواسے تہٕ نواسیات۔ اور اتھ منٛز چھِ یِوان بنو ہاشمٕکۍ تِم تمام لُکھ، یِمو ایمان اوٚن پروردگارس تہٕ رسول رحمت صلی اللہ علیہ وسلم۔ یِمن افرادن متعلق اگر یِہنٛدِس محبتس منٛز کانٛہہ تہِ کمی، اگر یِہنٛدِس عظمتس منٛز تجیٖنِ عظمت بیان کرٕنۍ، یِتھے گوٚوُے الفاظن منٛز ہیرٕ پھیرٕ، پننہِ ایمانُک کٔرۍزِ محاسبہٕ اے مسلمان۔ گوٚو اہلِ بیتن ہُنٛد محبت سٲنِس ایمانس منٛز شٲمِل۔ ییٚمِس نہٕ اہلِ بیتُک محبت، ایمان چھُس نہٕ مُکمل کینٛہہ۔ کیازِ؟ اکوے حج کوٚر رسول اکرمن صلی اللہ علیہ وسلم۔ ییٚلہِ حجہِ پٮ۪ٹھ واپس آیہِ، حجہِ پٮ۪ٹھ واپس آیہِ، غالباً یہِ لیکھان مورخین، تاریخ دان یہِ لیکھان، سیرت نگار یہِ لیکھان، دپان غالباً اوس 18 ذی الحجہ، ییٚلہِ مقامِ غدیرِ خُمس پٮ۪ٹھ وٲتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتٮ۪ن چھُ خطبہٕ دِوان رسول کریم صلی اللہ علیہ وسلم۔ تتھ منٛز آیہِ واریاہ نصیحت کرنہٕ۔ اکھ نصیحت کٔرٕکھ، فرمووُکھ، صحابہ، بہٕ تہِ چھُس اکھ بشر، خبر مےٚ تہِ ما پیٚیہِ تٔمِس سۭتۍ کرُن ملاقات، مےٚ تہِ ما یی رۄبہٕ سُنٛد حُکم، یعنی ملک الموت علیہ الصلوۃ، مےٚ ما پیٚیہِ تٔمِس سۭتۍ ملاقات کرُن۔ صحابہ، اذکرکم اللہ فی اہل بیتی، اذکرکم اللہ فی اہل بیتی، اذکرکم اللہ فی اہل بیتی۔ ترٛیٚیہِ لٹہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، نِندٕر کٔرۍزیو نہٕ کینٛہہ۔ فرماوان ترٛیٚیہِ لٹہِ، بہٕ حض چھُسو کھوژناوان اہل بیتس متعلق، اشارٕ دِوان۔ اگر اکے لٹہِ فرماوان رسول اللہ صلی اللہ علیہ وسلم کٲفی اوس، مگر ترٛیٚیہِ لٹہِ کوٚرُکھ بیان، بہٕ چھُسو تُہۍ کھوژناوان اہل بیتس متعلق، میٲنِس عیالس متعلق، میٲنِس عیالس متعلق، یعنی مےٚ پتہٕ تھٲیزیو میانہِ عیالُک خیال۔ ربن تہِ کوٚرنس تی بیان قرآن حکیمس اندر، سورہ شوراہس اندر کران رب العالمین بیان، قل لا اسألکم علیہ اجرا الا مودۃ فی القربی۔ پننٮ۪ن اُمتین فرمٲیِو، یا رسول اللہ صلی اللہ علیہ وسلم، یۄس مےٚ 23 ؤرین تۄہہِ دعوت دِژمو، یۄس مےٚ 23 ؤرین محنت کٔر، بہٕ چھُسو نہٕ تۄہہِ کٕہٕنۍ تہِ اجر منٛگان، مےٚ مہٕ دِیِو کِہیٖنۍ، سوائے اکھ چیٖز۔ سوائے اکھ چیٖز، میانٮ۪ن رشتہٕ دارن سۭتۍ تھٲیزیو عقیدت، میٲنِس عیالس سۭتۍ تھٲیزیو محبت۔ یعنی اہل بیتس سۭتۍ محبت تھاوُن، یہِ ووٚن کٔمۍ؟ پروردگارن۔ یہِ ووٚن پروردگار۔ وۄنۍ کُس بدقسمت آسہِ،